بسم اللہ الرحمن الرحیم۔ آز کِس ویڈیو لیکچرس منٛز چھُس بہٕ سٔتمہِ جمٲژ کٮ۪ن بچن ہُنٛد خٲر مقدم کران۔ مضموٗن چھُ کٲشُر، عنوان چھُ شاہ ہمدان اور آزُک ٹاپک تہِ چھُ شاہ ہمدان رحمتہ اللہ علیہ۔ ٹاٹھے بچو، پٔتِم ویڈیو لیکچر آسہِ تۄہہِ یاد۔ آز کرو انشاءاللہ أسۍ پیرا نمبر 4 پٮ۪ٹھ شروع۔ حضرت شاہ ہمدان صٲب ٲسۍ اکھ نیک انسان تہٕ پایہِ بٔڑۍ عٲلِم، سٮ۪ٹھاہ نیک تہٕ سٮ۪ٹھاہ تھدِ درجٕکۍ عٲلِم ٲسۍ۔ تِمو کٔرۍ اسلامک اصوٗل تِتھ پٲٹھۍ عام زِ لُکو کوٚر کُنہِ زورٕ جبرٕ ورٲے پننہِ مرضی مُطابق اسلام قبوٗل۔ اسلامک اصوٗل سمجھٲے تٔمۍ لُکن اور محبتہٕ سۭتۍ سمجھٲیِن تہٕ زورٕ ظُلمہٕ، زورٕ جبرٕ بغٲر کوٚر لُکو اسلام قبوٗل۔ لُکھ ٲسۍ امہِ برونٛٹھ برہمن، تِم ٲسۍ ہیٚنٛدۍ مذہبس سۭتۍ تعلق تھاوان۔ تِمن باسیٛو اسلامس منٛز چھُ اللہ تعالیٰ ہن سٮ۪ٹھاہ خٲر تھوٚومُت، یہِ مذہب کوٚرُکھ تِمو قبوٗل۔ دیٖنِ اسلامُک پٲغام ہٮ۪تھ نیوٗ تِمو پانہٕ واریاہن جاین تشریٖف، واریاہن جاین وٲتۍ، لُکھ سمجھٲیِکھ اور تِمن ہیٚچھنووُن دیٖن۔ کٔشیٖرِ ہٕنٛدٮ۪ن بادشاہن کوٚرُکھ ہدایت زِ لُکن ہٕنٛز بجٲیی تہٕ پاپرجٲیی ہُنٛد گژھِ خیال تھاوُن۔ کٔشیٖرِ ہٕنٛدۍ یِم بادشاہ ٲسۍ، چوٗنٛکہِ تِم ٲسۍ سٮ۪ٹھاہ ظٲلِم، تِم ٲسۍ لُکن ستاوان، تِمن کوٚرُن ہدایت، تِمن کٔرٕن نصیحت کہِ لُکن ہُنٛد تھٲیِو خیال، یِہِنٛدِ بہتری خٲطرٕ تُلِو قدم، یِہِنٛدِ خٲر خٲطرٕ تُلِو قدم۔ پادشٲہی پرٛاونہٕ خٲطرٕ پانہٕ ؤنۍ ٹھٲصلہٕ تہٕ ٹھۄل ٹھۄل کرنس کوٚرنکھ ٹھاکھ۔ پنُن حکوٗمت بناونہٕ خٲطرٕ لُکن درمیان فتنہٕ تہٕ فساد یِم کران ٲسۍ یِم بادشاہ، تتھ کٔرنکھ ٹھاکھ، یہِ مہ کٔرِو کینٛہہ، یِتھ پٲٹھۍ چھُ لُکن گژھان نۄقصان۔ یِہِنٛدِ سۭتۍ لوٚگ کٔشیٖرِ منٛز تیزی سان اسلام عام سپدٕنۍ۔ یِمو کٔرٕکھ سٮ۪ٹھاہ محنت تہٕ مشقت، تیزی سۭتۍ لوٚگ دیٖنِ اسلام کٔشیٖرِ منٛز پھٔہلنہِ۔ تِمو لیٚچھ البتہ 170 لۄکچہِ بجہِ کِتاب۔ ذخیرۃ الملوک کِتابہِ منٛز چھِ تِمو رٕتۍ پٲٹھۍ لُکن ہٕنٛز پاپرجٲیی خٲطرٕ حکوٗمت کرنٕکۍ طور طریٖقہٕ لیکھمٕتۍ۔ یہِ چھِ پادشاہن ہٕنٛز رہنمٲیی خٲطرٕ سٮ۪ٹھاہ اہم کِتاب۔ ذخیرۃ الملوک کِتاب یُس تِمو لیٚچھ، بادشاہ لُکھ یِم چھِ یا حُکمران لُکھ یِم چھِ، تِہِنٛدِ خٲطرٕ چھِ اَتھ منٛز اَصٕل رہنمٲیی، اَصٕل ہدایت۔ اور اگر بادشاہ لُکھ یہِ پَرن، حُکمران لُکھ یہِ پَرن یہِ کِتاب، اور بہتریٖن اندازَس منٛز ہٮ۪کَن حکوٗمت کٔرِتھ تہٕ لُکَن ہٮ۪کَن واریاہ خٲر واتنٲیِتھ۔ اورادِ فاتحہ چھُ وظیٖفَن ہٕنٛز سُمرُن۔ اورادِ فاتحہ یُس کِتاب یِمو لیٚچھ، اَتھ منٛز چھُ مُختٔلِف یا واریاہ وظیٖفہٕ چھِ اَتھ منٛز۔ مُسلمان چھِ اورادِ فاتحہ مسجدن منٛز تہٕ گرن منٛز سٮ۪ٹھاہ یژھِ تہٕ پژھِ سان پران۔ یہِ اورادِ فاتحہ یُس توحیٖدس پٮ۪ٹھ مبنی چھُ، یعنی اَتھ منٛز چھُ اللہ تعالیٰ سٕنٛز بُزرگی اور اللہ تعالیٰ سٕنٛز تعریٖف بیان آمٕژ کرنہٕ۔ لُکھ چھِ مسجدن اندر تہِ، گرن اندر تہِ یہِ پران۔ تِمو چھِ یِم کِتاب عربی تہٕ فارسی زبانن منٛز لیٚچھمٕژ۔ حضرت شاہ ہمدان رحمتہ اللہ علیہ صٲبس سۭتۍ اوٚن 700 بُزرگو، عٲلمو تہٕ عٲرفو تشریٖف۔ شاہ ہمدان رحمتہ اللہ علیہ ییٚلہِ کٔشیٖرِ آے، 700 لُکھ آے یِمن سۭتۍ۔ یِمو 700 منٛز ٲسۍ یِم بُزرگ، عٲرف، زٲہِد، عٲلِم۔ یِم روٗدۍ کٔشیٖرِ ہٕنٛدٮ۪ن طرفاتن منٛز اسلامٕچ تعلیٖم عام کران۔ واریاہن جاین وٲتۍ، مُختٔلِف علاقن وٲتۍ اور اسلامٕچ تعلیٖم کٔرٕکھ عام، لُکھ سمجھٲیِکھ دیٖن کیٛاہ چھُ۔ یِم ٲسۍ تِژھ سادٕ زندگی گُزاران زِ لُکھ ٲسِکھ پسنٛد کران تہٕ لول بران۔ یِم حضرت شاہ ہمدانس سۭتۍ لُکھ آے، یِم عٲلِم لُکھ، بُزرگ لُکھ، یِم ٲسۍ سٮ۪ٹھاہ سادٕ زندگی گُزاران۔ تہٕ لُکھ، یِہِنٛدۍ اخلاق تہِ ٲسۍ رٕتۍ، لُکھ ٲسۍ یِمن پسنٛد کران، لُکھ ٲسۍ یِہِنٛز قدر کران اور یِمن سۭتۍ ٲسۍ محبت کران۔ واریاہن جاین کٔرِکھ خانقاہ تعمیٖر، ییٚتہِ مذہبٕچ تعلیٖم پرناوان ٲسۍ۔ یِمو کٔرِکھ واریاہن جاین خانقاہ تعمیٖر، أتی ٲسۍ لُکن دیٖنٕچ تعلیٖم دِوان۔ یِمو ساداتو، سادات گوٚو سیدُک جمع، یِمو ساداتو ہیٚچھنٲے کٲشِرۍ نٔے نٔے کار کسب۔ یِمو ہیٚچھنٲیِکھ لُکھ دیٖن تہِ، دیٖن ہیٚچھناونہٕ سۭتۍ سۭتۍ ہیٚچھنٲیِکھ لُکھ نٔے نٔے کار، نٔے نٔے کسب، ییٚمہِ سۭتۍ تِمن ترقی پرٛاونس منٛز مدد میوٗل۔ تہٕ زٕ کامہِ درٛاے کٲشرٮ۪ن، اکھ ہیٚچھُکھ تِمو دیٖن، ہدایتٕچ وتھ کٔرٕکھ تِمو حٲصِل، بیٚیہِ ہیٚچھُکھ تِمو اصٕل کار، اصٕل کسب، ییٚمہِ سۭتۍ روزگار میوٗل تِمن اور تِم گٔے پننٮ۪ن کۄٹھٮ۪ن پٮ۪ٹھ کھڑا۔ ٹاٹھیو بچو، مےٚ چھُ اُمید تۄہہِ آسہِ اصٕل پٲٹھۍ سمجھ آمُت اور ہوم ورک کے طور یعنی گرٕ خٲطرٕ چھِ تۄہہِ کٲم یہِ کہِ شاہ ہمدان رحمتہ اللہ علیہ یتھ زٕ ترٛےٚ دۄہ گٔے تۄہہِ پران، زٕ ترٛےٚ ویٖڈیو لیکچر کٔرۍ مےٚ اَمِکۍ جٲری۔ اور شاہ ہمدانس مُتعلق لیکھِو تُہۍ صرف 10 جملہٕ پننٮ۪ن الفاظن منٛز اور واٹس ایپ تھرٛوٗ کٔرِو تُہۍ اَسہِ سینڈ۔ تہٕ آز خٲطرٕ گوٚو یُتُے، تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔